اکھ چیز چھُ وۄنۍ چھُ مثلاً چھُ صاحبِ نِصاب تٔمِس وَنو صاحبِ نِصاب یہِ چھُنہٕ اَہم چیٖز اَتھ پٮ۪ٹھ چھُ واریاہ بحثہٕ شریعت چھِ زٕ چیٖز نِصابَس خٲطرٕ مُقرر کَران اَکھ گوٚو سۄن تہٕ بیٚیہِ گٔے چٲنۍ اَکھ گوٚو سۄن تہٕ بیٚیہِ گٔے اگر کٲنٛسہِ خالِصتَن سۄن چھُ خٲلی چٲنۍ تہٕ نہ پونٛسہٕ نہ نقٕد کِہیٖنۍ نہٕ بِلکُل خالِصتَن چھُ سۄن تٔمِس تیٚلہِ چھُ نِصاب 750 کۭتیٛاہ 750 اگر سۄنٕے یوت چھُ اگر سۄنَس سۭتۍ پونٛسہٕ تہِ چھُ وۄنۍ چھُ چانہِ ہُنٛد نِصاب تیٚلہِ مُقرر کَرُن کَمیُک چانہِ ہُنٛد نِصاب یا سۄنَس سۭتۍ چٲنۍ چھِ یا سۄنَس سۭتۍ پونٛسہٕ چھُ وۄنۍ آو اَتہِ پٮ۪ٹھ وٲلِتھ یہِ کَر کَمیُک نِصاب کَرو وۄنۍ مُقرر چھِنہ واریاہ خواتیٖن تِمن چھُنہٕ اکھ رۄپَے تہِ بِچار تِمن چھُ خٲلِص سۄن آسان تِمن چھُ وَنان اگر سۄے 750 تول سۄن چھُ تیٚلہِ چھو تۄہہِ قۄربٲنی وٲجِب اگر نہٕ چھُو کِہیٖنۍ سۄن یوٗتاہ کینٛہہ سۄن چھُو تۄہہِ مگر 750 تول چھُو نہٕ کینٛہہ تیٚلہِ چھو نہٕ قۄربٲنی وٲجِب اگر وۄنۍ تِمن سۄن تہِ چھُ پونٛسہٕ تہِ چھِ مطلب کانٛہہ چٲنۍ پھُٹا تہِ چھُ تیٚلہِ چھُ نِصاب کَمیُک چاندِ ہُنٛد تہٕ چاندِ چھُ نِصاب 250 تول چٲنۍ 250 سُہ کٔژ گرٛام چھُ گژھان 710 گرٛام تہٕ کینٛہہ مِلی گرٛام چھُ گژھان سُہ یعنی 710 تھٲیتو تُہۍ ییٚمِس 710 گرٛام چٲنۍ چھِ یا اَتھ بقدر مالیت چھِ چاہے نقٕد چھا چاہے جِر چھا کُنہِ تہِ حالتَس منٛز أمِس پٮ۪ٹھ چھُ قۄربٲنی واجِب وۄنۍ کُس مال چھُ زکاتَس منٛز چھُ مال الگ یَتھ منٛز چھُ مال الگ آسان شُمار کَرُن یَتھ منٛز چھُ ہر سُہ مال شُمار کَرُن یُس ضروٗریاتِ اَصلی تہٕ طبیعو وَرٲے چھُ سورُے مال چھُ شُمار سَمجھ آوا اَصلی تہٕ طبیعی مانا کیٛاہ گوٚو ییٚمہِ ذٔریعہِ أمِس زِندگی ہُنٛد گُزار گژھِ نہٕ کینٛہہ یا أمِس چھُ خطرٕ عِزتَس یا جانَس اَمہِ وَرٲے یُس تہِ مال چھُ سُہ چھُ زٲیِد مال حظ مثلاً مکان چھُ زِندگی خٲطرٕ ضروٗرت چھُنہ حظ پَلو پوشاک یہِ چھُ زِندگی خٲطرٕ اَکھ ضروٗرت کھیوٚن چیوٚن یہِ چھُ زِندگی خٲطرٕ ضروٗرت یِتھے پٲٹھۍ تِجارت چھُ دُکان چھُ زِندگی خٲطرٕ ضروٗرت چھُنہ زِندٕ روزنہٕ خٲطرٕ یہِ چھُنہ بہرحال اَمی سۭتۍ یا آلات یُس مطلب آلات تِجارتٕکۍ آلات چھِ ٹریکٹر وٲلِس چھُ ٹریکٹر سومو وٲلِس چھُ سومو مِشیٖن وٲلِس چھِ مِشیٖن چھِنہ واریاہ چیٖز آسان حظ پَتہٕ سۄ کَرور نہٕ حظ ٲسۍتَن سُہ چھُنہٕ شُمار کَرُن یہِ چھُ أمِس ذٔریعہٕ کَمیُک کَماوُن البتہ تَتھ منٛز یُس مال چھُس مثلاً ییٚتہِ چھِ آسان واریاہ مِشیٖن وٲلۍ تِم چھِ تِلہٕ گۄگُل اَنان تہٕ پَتہٕ چھُ سُہ تیٖل فروخت کَران سُہ خٔشبَل کٕنان سُہ خٔشبَل تہٕ سُہ تیٖل چھُ حِسابَس لاگُن تَتہِ سَمجھ آو مِشیٖن چھُس نہٕ حِساب کَرُن یُس آلہٕ چھُ تٔمِس دُکان چھُس مِشیٖن چھَس تَتھ کھَسہِ نہٕ قۄربٲنی کینٛہہ مگر یُس تَمہِ وَرٲے ہُہ چھُس تِجارتُک سامان چھُس سُہ تِجارتُک سامان چھُ شٲمِل کَرُن زٲیِد چیٖز چھِ گَرِ مثلاً زٲیِد چیٖز ٹیلی وِجَن یہِ چھا کانٛہہ ضروٗریت چھا کانٛہہ ضوٚرَتھ حظ وَلہٕ فُقاہِ کِرامَس چھُ لیوٚکھمُت یہِ چھُ ضوٚرَتھ نٮ۪بَر سَمجھ آو یہِ چھَنہٕ کانٛہہ ضوٚرَتھ کِہیٖنۍ تہِ ییٚمِس نہٕ چھُ یہِ سُہ چھا بَچَن کِنہٕ کِہیٖنۍ نہٕ سَمجھ آو تۄہہِ حظ موبایل دَپان ضوٚرَتھ چھُ اَلبتہ اگر کٲنٛسہِ زٕ چھِ ضوٚرَتھ کٲنٛسہِ چھِ دٔیمِس کَرِ شُمار مالَس یَتھ منٛز سَمجھ چھا یِوان تۄہہِ حظ یِتھَے پٲٹھۍ سِکوٗٹَر چھِ زٕ گَرِ اَکھ چھُ ضوٚرَتھ لَگان بیٛاکھ کَتھ کِتھ گٲڑۍ چھِ اَکھ چَلَس پھِر بیٛاکھ چھِ أتی بِہِتھ آسان گِراجَس منٛز آ گوٚو دۄن بَرَن چھِ الگ الگ گٲڑۍ سُہ گوٚو الگ سوال اَکھ چھِ گِراجَس منٛز بِہِتھ سۄ چھِ کَتھ کَرٕنۍ مالَس منٛز شُمار کَرٕنۍ مِثالَس منٛز شُمار کَرٕنۍ مکان چھِ زٕ قٕسمَن چھِ روزان بیٛاکھ چھُ کِراے خٲطرٕ سُہ چھُ شُمار کَرُن پَلو چھِ یِم نہٕ اِستعمالٕے گژھان یِم چھِ أتی تھٲیمٕتۍ مٔلۍ أنۍمٕتۍ تِم تھٲیمٕتۍ أتی حظ تِم چھِنہٕ لَگنٕے کُنہِ تِم چھِ شُمار کَرٕنۍ ترٛاموٗ بانہٕ چھِ واریاہ خواتیٖن ؤنۍزیو تُہۍ تیٖژ زٲیِد سامان چھُ گَرَس منٛز تیوٗت زامان مگر خواتیٖن مانن نہٕ زٲیِد مانو بہٕ یُس تُہۍ اِستعمالٕے گژھان چھُ ؤریَس مگر خواتیٖن چھِ تِمَن اگر تُہۍ ؤنِو ہۄکھ تہِ وَنو یَکھ تہِ وَنو یَکھ تہِ دَپان نہ یہِ تہِ چھُنہ لَگان ہُہ ییٚلہِ أسۍ أمِس کَرو نہ بٔچی تَمہِ دۄہ لَگہِ نہٕ مہراز صٲبَس سۭتۍ کیٛاہ دِنَس حظ اَتھ پٕٹھراونَس تہٕ ییٚمہِ دۄہ أسۍ نۄش اَنہون تہٕ تَمہِ دۄہ چھُنہ تَتھ پٮ۪ٹھ تھاوان یہِ چھُ لَگان تَمی دۄہ تٔمِس سُہ دہ وُہ دِنَس حظ سَمجھ آو مَچھِ وَچھِ کھالنَس چھِنہٕ حظ تِم تہِ تھٲیمٕتۍ گَرِکٮ۪و حظ سُہ ما چھُ کُنی لَگان سُہ چھا کانٛہہ ضوٚرَتھ حظ مگر گَرِکٮ۪و چھِ تِم تہِ تھٲیمٕتۍ حظ یعنی یہِ چھُ سورُے شُمار کَرُن اَتھ تَتھ چھا کَم ریٹ حظ ییٚلہِ نہٕ کِہیٖنۍ کہِ 5-8 ساس آسہِ لَوان آسہِ لَوان کِہیٖنۍ نہٕ آز چھُ ترٛاموٗ چَمچہِ یِوان دۄن ڈایَن ہَتَن تہٕ اِسلیے چھُ وَلہٕ یِم سٲری چیٖز شُمار کَرٕنۍ پَتہٕ سۄن چھا چٲنۍ چھا کیٛاہ چھا یوٗت أمِس زٲیِد چھُ سارے ضروٗریات چیٖز الگ کٔڑِتھ پَتہٕ یہِ اَتہِ بَچَن چھُ تَتھ چھُ سٲرسٕے حِساب کَرُن اگر 710 گرٛامہِ چانہِ بَقدرٕ سُہ مال اوس یعنی أزکِس یُس أزِچ ریٹ چھِ أز یُس اَز دۄہٕچ ریٹ کٔر مےٚ معلوٗم 550 رۄپیہِ چھِ أکِس گرٛامَس سُہ گوٚو یِہوے 58 ساس تقریٖباً ییٚمِس 58 ساس رۄپیَس بقدر مال چھُ چاہے موبایلٕچ صوٗرتہِ منٛز سَمجھ زٲیِد چاہے ٹی وی چہِ شکلہِ منٛز چاہے زٲیِد گاڑِ ہِنٛز شکلہِ منٛز چاہے زٲیِد بانَن ہِنٛز شکلہِ منٛز چاہے زٲیِد پَلوَن ہِنٛز شکلہِ منٛز چاہے تِجارتُک مال چھُس تٔمِس پٮ۪ٹھ چھُ لٲزِمَن واجِب قۄربٲنی کَرٕنۍ سَمجھ آوا کٔشیٖرِ منٛز کٔژ افراد چھِ بَچَن حظ آوا سَمجھ یوٗتاہ وۄنۍ کَرِ مال جمع گۄڈٕ لَگایہِ حِساب مےٚ نِش کوٗتاہ مال چھُ پَتہٕ وٕچھ کہِ مےٚ ما چھُ قرضہٕ کینٛہہ بہٕ ما دارٕ کٲنٛسہِ ییٚمِس دارِ سۄ ہَن ژَٹہِ تہٕ سۄ ہَن کَرٮ۪س ماینَس
آسان کانس ڈوڑ لچھ روپیے باسان کہ مجھے زائد سوری مال ونکس تمام ضروریات ورے سہ ڈوڑ لچھ روپیے بنان ویس روپیس پنژہ ساس کا کلس تم کرس ات کتا بچو لچھ روپیے امس قربانی واجب کانس لچھ روپیے قرض تمس کت بچے تمس قربانی کریں واجب کی وی دس کان دارس پوسہ یہ ثوٹ نا قرض سہ کر شامل کی اگر دار اس کن سانچس مائنس کران یہ سان دار کا سہ ایڈ کران کی حقیقت سہ سہ ہمیں سر ہاں یہ حکائے کرامو لچھم کہ اگر سہ مال ملن وول آس نیو میلی نی سہ آگو کہ دور تمس تاس کی پرواہ مطلب یہ پہ بن رٹن پہ چھت ونان سہ الگ سوال حس بیا گو کہ دی سی نش دے امس امیدی سہ ملے تیل سہ شمار کرن اگر پتہ سے من تمہیں سہ دیم سہ تیل شامل شمار کرن حس تو آ گو یہ چیز تو اگر اتھے پہ خاندار خاندار مہردار سہ ٹن حس سمجھ آو سہ قرض دار تم سن بیس خواتین تچار عرض کرن تم ون کہ یہ سن ون اتھ کیا کرنا حس حساب کرنا بیس تم دپان دپان مجھے آج یہ مجھے پانچن ساسن اونمت مے کتہ قربانی کھسن مجھے ژتجہن ساسن اونمت مے کتہ قربانی کھسن آ مجھے مولوی صاحب مجھے اونمت پانچن ساسن مجھے قربانی کھسن ژے دوپت نا کس ساس اروَنزہ ساس مجھے پانچن ساسن اونمت سہ گو پانچ وری بروٹ اونمت پانچن ساسن ازی ریٹ کرس مولوی حس سمجھ آوا یم کمچ ریٹ سا تھاون گنڈت آز ریٹ بڑے حس ریٹ بڑے تو سہ کیا کھاڑس اگر کنی دپن آج مجھے نا تمہیں پانچانے ساس اونمت رٹ دے پانچہ ساس نیر ثال مانے.